کینٛہہ۔ کَس نہٕ صُبحَس یاد آسہِ کینٛہہ، سُے پنٛنِس پانَس فاتحہ پٔرِتھ۔ یاد تھٲیزیو یہِ کَتھ، تٔمِس آسَن ییٚتہِ میٛانہِ طرفہٕ دَنٛد تمام پھٕٹرٲیِتھ۔ ہتا پانہ، آز ہا چھِ ژَتَے بہٕ آمُت سکوٗل۔ ہتا آز ہا پھٕٹرٲوٕم پَلرِ۔ وۄنۍ کیٛاہ کَرو؟ مےٚ چھُ باسان بہٕ تہِ ژَلَے پوٚت دارِ۔ ہنا اَتہِ لَگہٕ مٔنٛزۍ ژۄکرَس۔ تُہۍ چھِو نہٕ شۄٹھسٕے دِوان تاونَس۔ پرٛٮ۪س سان چھِ سٲری آز بِہِتھ گَرِ۔ صُبحَس پھٕٹراو بہٕ تِمَن نَرِ زنٛگہٕ۔ تُہۍ تہِ روٗزِو تیار۔ آز چھُو تۄہہِ کُنہِ تہِ حالتَس منٛز بوزناوُن۔ آز پھٕٹراومو تۄہہِ بہٕ نَرِ زنٛگ۔ گۄڈٕ کَرٕ بہٕ دروازَس چُپٹی، تَمہِ پَتہٕ بِہزیو تیار۔ آز تُل مےٚ ڈنٛڈ، تۄہہِ تھاومو بہٕ نَرِ زنٛگہٕ پھٕٹرٲیِتھ۔ یہِ تھٲیزیو میٛٲنۍ کَتھ یاد، آز بچٲیِو نہٕ کٕہٕنۍ۔ ہتا مےٚ چھُ باسان أسۍ ژَلو نیٚبٕرۍ کِنۍ، أسۍ کَڑو ٹٕکھ، رٔٹۍ نہٕ ہُمہِ ژھۄٹٮ۪نٛگَس۔ پٔتۍ کِنۍ ہا ژَلو دارِ کِنۍ۔ اَدٕ ہا وَلہ پَکہِ، أسۍ ہا نیرو۔ آ، تھٲیِو وۄنۍ نظر، یوکُن ہا تھٲیزیو دھیان۔ ہے، مےٚ تہِ نیٖتِو پانَس سۭتۍ، ہے، مہ تھٲیِو وۄنۍ ییٚتی۔ تو رکو ذرا، صبر کرو۔ پَکہِ جلدی، پَکہِ جلدی۔ ہتا پٔتۍ کِنۍ کیٛازِ نہٕ کانٛہہ آواز یِوان؟ یِم کوٚت گٔے؟ ہے، یِم کَتہِ کلاسَس منٛز؟ ہے، مےٚ وَن، یِم کَتہِ گٔے؟ پی کے! پی کے، کہاں ہو تم؟ جلدی بتا، پی کے! وٕنۍ غلط۔ سر، تِم حظ ژٔلۍ سٲری۔ بہٕ تہِ حظ روٗدُس بہٕ کُنُے زوٚنُے۔ مےٚ پٮ۪ٹھ کٔرۍتو وۄنۍ رحم۔ ہتا سر، خۄدا حظ کَرِ تۄہہِ پٮ۪ٹھ رحم۔ Subscribe now and press the bell icon. Never miss an update.